اگر نہٕ کٲنٛسہِ عربی پٲٹھۍ یاد آسہِ، کوٗشِش کر عربی پٲٹھۍ یاد کرنٕچ، تہٕ تیُت کال پرِ کٲشِر پٲٹھی۔ خدایا، میانہِ خٲطرٕ کھُلاو رحمتٕکۍ دروازٕ۔ ییٚلہِ وۄنۍ مسجد منٛز نٮ۪بر آسو نیران، کھووُر کھۄر کڑو۔ اژنہٕ وِزِ چھُ گۄڈٕ دٔچھُن کھۄر ژانُن۔ پرُن کیٛاہ چھُ؟ اللہم افتح لی ابواب رحمتک، خدایا، میانہِ خٲطرٕ کھُلاو رحمتٕکۍ دروازٕ۔ ییٚلہِ وۄنۍ مسجد منٛز آسو واپس نیران، کھووُر کھۄر چھُ کڑُن گۄڈٕ نٮ۪بر۔ کیٛاہ چھُ پرُن اَمہِ پتہٕ؟ اللہم افتح لی، اللہم انی اسألک من فضلک و رحمتک۔ خدایا، میانہِ خٲطرٕ کھُلاو فضلٕکۍ دروازٕ تہٕ رحمتٕکۍ دروازٕ۔ ہاں؟ تہٕ ییٚلہِ مسجد منٛز اژان آسو، تہٕ اژان اژان تہِ آسو اَمہِ پتہٕ ییٚلہِ مسجد منٛز دُعا پوٚر اژنہٕ وِزِ، اَمہِ پتہٕ آسو کران نویت سنت الاعتکاف۔ ہاں؟ بہٕ چھُس اعتکافٕچ نیت کران۔ اعتکاف ہٮ۪کو أکسٕے گھنٹس تہِ کٔرِتھ أسۍ۔ أکسٕے مِنٹس تہِ ہٮ۪کو اعتکاف کٔرِتھ، چھُنہٕ ضروٗری کِہیٖنۍ۔ آ۔ تہٕ لہذا گژھِ اعتکافٕچ نیت کرٕنۍ، تَمہِ پتہٕ ہٮ۪کو أسۍ مسجد منٛز بِہِتھ تہِ۔ بیٚیہِ گژھِ اژنہٕ وِزِ تحیت المسجد زٕ رکعت پرنہِ، اَمہِ پتہٕ گژھِ اعتکافٕچ نیت کرٕنۍ تہٕ تَمہِ پتہٕ ہٮ۪کو أسۍ مسجد منٛز یوٗت کال اللہ تعالیٰ سُنٛد یژھُن آسہِ، أسۍ ہٮ۪کو مسجد منٛز بِہِتھ۔ تہٕ بیٚیہِ اگر کُنہِ ساتہٕ کھٔزٕر پیٚیہِ کھیوٚن یا کانٛہہ چیٖز آسہِ، تہٕ مگر سُہ ہٮ۪کو تیٚلہِ أسۍ کھٮ۪تھ، تناوُل کٔرِتھ، ییٚلہِ أسۍ گۄڈٕ کَمِچ نیت کَرو؟ اعتکافٕچ نیت۔ روٗدا یاد؟ ہمیشہِ گژھِ یہِ کَتھ یاد تھاوٕنۍ۔ تہٕ اللہ تعالیٰ ہَس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہَن سٲنِس نصیٖبَس منٛز بیٚیہِ اَکہِ پھِرِ یہِ عظیٖم شب اوس تھوٚومُت۔ یہِ عظیٖم راتھ ٲس بیٚیہِ تہِ اَکہِ پھِرِ سٲنِس نصیٖبَس اندر۔ اللہ تعالیٰ بوٗزِن سون جمع گژھُن، کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، سون جمع گژھُن کر پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، اگر اَسہِ سہو خطا بے ادبی گژھان آسہِ یِمن مجالسن منٛز یِنس اندر، رۄبا، سانہِ تِم تمام لغزش کر معاف۔ رۄبا، سٲنۍ خطا کر معاف، سانٮ۪ن نظرن کر درگُزر۔ رۄبا، یی نا یہِ شبِ قدر سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ۔ یی نا یہِ شبِ قدر سانہِ خٲطرٕ شفہُک پیغام ہٮ۪تھ۔ یی نا یہِ سانہِ خٲطرٕ بٮ۪مارن خٲطرٕ شفہُک پیغام ہٮ۪تھ۔ یی نا سانہِ خٲطرٕ امنُک پیغام ہٮ۪تھ۔ یی نا سانہِ خٲطرٕ ہدایتُک پیغام ہٮ۪تھ۔ یِنہٕ واجٮ۪ن عید الفطر یی نا سانہِ خٲطرٕ ہدایتُک پیغام ہٮ۪تھ۔ رۄبا، کر تہٕ یتھ شبس اندر سانٮ۪ن تمام گۄنہن عفو، کر تہٕ سانٮ۪ن تمام حالن پٮ۪ٹھ رحم۔ رۄبا، یہِ چھے ساسہٕ رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل راتھ۔ رۄبا، أسۍ چھِ منٛگان، ییٚمہِ رٲژ کر تہٕ سانٮ۪ن تمام گۄنہن عفو۔ رۄبا، سانٮ۪ن تمام خطاہن کر معاف، سانٮ۪ن تمام اترٮ۪ن کر درگُزر۔ زیادٕ پہم چھِ ییٚتہِ منٛگ منٛگ کرٕنۍ، ہاں؟ واز چھِ أسۍ بوزان کٲفی۔ تہٕ اَسہِ چھِ یِم گھنٹہٕ زٕ ترٛےٚ، 3 بجہِ یا سواد ترٛےٚ کرو أسۍ اختتام، تَمہِ پتہٕ چھُ سحری ہُنٛد معاملات آسان۔ ہاں؟ کٲنٛسہِ ما آسہِ دوٗر واتُن؟ چلو، یہِ ووٚن مےٚ 3 بجے، پتہٕ گوٚو 4 تام تہِ گژھُن۔ ہاں؟ چلو، ماشاء اللہ۔ یِم دوٗرِکۍ آسن، تِم کرن نہٕ زیادٕ زحمت گرٕ گژھنٕچ کینٛہہ، تہٕ تِم کرن ییٚتی سحری انشاء اللہ۔ تہٕ اللہ تعالیٰ بوٗزِن سون جمع گژھُن، کٔرِن پننہِ بارگاہہِ منٛز قبوٗل۔ رۄبا، سٲنۍ خطا کر معاف، سانہِ نترن کر درگُزر۔ بیٚیہِ سٕنٛدۍ بے شمار درود و سلام حضرت آقائے امت، دریائے رحمت، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اکھ چیٖز چھم گُزٲرِش، یِم أسۍ ییٚتٮ۪ن وٕنکیٚنس چھِ، کم از کم یِمو منٛز نیرِ نہٕ نٮ۪بر کٕہٕنۍ وۄنۍ بلا ضروٗرت۔ اگر کُنہِ ساتہٕ وضوٗوٕچ ضروٗرت ٲس، تہٕ وضوٗ بناوو، تَمہِ پتہٕ یِمو بیٚیہِ واپس۔ زیادٕ پہم کرو کوٗشِش ییٚتنَسٕے بیٚہنٕچ۔ لگ بگ دَرِ وضوٗ یِمن 2-2.5 گھنٹن۔ تیوٗتاہ مسلہٕ چھُنہٕ کینٛہہ، نٮ۪بر نیٖرزیو نہٕ کینٛہہ، ہاں؟ زیادٕ پہم کرو أسۍ بیان کرنہٕ کھۄتہٕ زیادٕ پہمتھ آہوٗزٲری خۄدایس، التجا کرو، منٛگہٕ منٛگ کرو خۄدایس۔ یہِ کیٛاہ، یہِ چھِ دُہٕچ راتھ۔ اصل ییٚلہِ وٕچھو، یُس یہِ شب، شبِ قدر ٲسۍتن، شبِ برات ٲسۍتن، یا یِم تہِ شب، یِم چھِ انفرٲدی، یِم چھِنہٕ اجتمٲعی، یِم چھِ انفرٲدی۔ اتھ چھُنہٕ کٕہٕنۍ اختلاف۔ تُہۍ ما ؤنِو، شاید کانٛہہ شخص چھُ وَنان، تہٕ یہِ چھُ الگ جماعت، نہ، یہِ چھُ انفرٲدی شب اصل۔ مگر یہِ چھِ وقتٕچ ضروٗرت۔ یہِ چھُ واریاہ پھِرِ یہِ کَتھ ؤنۍ، یہِ چھِ وقتٕچ وۄنۍ ضروٗرت۔ وقتٕچ ضروٗرت کیٛاہ معنی گوٚو؟ وٕنکیٚن چھِ یوٗتاہ أسۍ اکھ اکھ منٹ چھُ گژھان، اکھ اکھ سیکنڈ چھُ گژھان، أسۍ چھِ نبی صٲبنہِ زمانہٕ نِش دوٗران۔ چھِنہ دوٗران؟ تُہۍ چھِو کتھ فِکرِ تران؟ أسۍ چھِ دوٗران دۄہ کھۄتہٕ دۄہ نبی صٲبنہِ زبانہِ مبارکہِ نِش۔ وٕنکٮ۪ن تہِ چھُ نبی صٲبنہِ زبانہِ مبارک چلان، مگر سُہ دور، یتھ دورس اندر پانہٕ ٲسۍ جلوٕ گر صحابن منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ چھِ تمہِ دورٕچ کتھ کران۔ أسۍ چھِنہ دۄہ کھۄتہٕ دۄہ، منٹہٕ پتہٕ منٹہٕ، سیکنڈ پتہٕ سیکنڈ تمہِ نِش دوٗرٲنی دۄہ کھۄتہٕ دۄہ، چھِنہ دوٗرٲنی۔ یوٗتاہ دوٗران چھُنہ انسان، اکھ اکھ سیکنڈ چھُ گژھان، تیوٗتاہ چھُ شیطان زیادٕ اٹیک کران۔ تۄہہِ چھو کتھ فِکرِ تران؟ کتھ سمجھزیو۔ یہِ چھُ برابر میلان اَسہِ صحابن نِش یہِ طریٖقہٕ۔ ییٚمہِ ساتہٕ تراویح ہُنٛد معاملہٕ اوس، نبی صٲبن کٔژَن دۄہن پرنٲو؟ ترٛٮ۪ن دۄہن جماعت۔ اَمہِ پتہٕ فرمووُکھ صحابن، پٔرِو تُہۍ پانس پانس نماز۔ منٛزٕ گٔے کٔژ تام ؤری، فاروق اعظم رضی اللہ تعالیٰ سُنٛد دورِ مبارک آو۔ اتھ منٛز باسیو سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس کہِ لُکو ہیٚژ امہِ نمازِ نِش غفلت کرٕنۍ۔ اتھ پرنس منٛز ہیٚژٕکھ غفلت۔ تمہِ دۄہ کٔژ ؤری ٲسۍ گٔمٕتۍ؟ کٔژ تام ؤری ٲسۍ وُنہِ گٔمٕتۍ۔ وُنہِ اوس دوٚیمُے خلیفہٕ۔ تُہۍ چھِو کتھ فِکرِ تران؟ وُنہِ اوس فاروق اعظم سُنٛدُے دور، صحابہ ٲسۍ تمہِ ساتہٕ۔ تمہِ ساتہٕ گوٚو محسوٗس سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہس کہِ لُکو ہیٚژ غفلت کرٕنۍ۔ وۄنۍ ییٚلہِ 1400 ؤری گژھان، غفلت کۭژاہ بڑِ ہا؟ دٔپۍ تو، امہِ نمازِ ہُنٛد آسہِ ہا نہٕ تیٚلہِ تصورٕے، یہِ آسہِ ہا نہٕ تصورٕے روٗدمُت۔ گوٚو، سۄ پیٚیہِ تَمہِ ساتہٕ تَوَے ضروٗرت، تَتھ نَیہِ سَرٕ پَتہٕ واپَس جماعت۔ یِمَے چھِ معاملات۔ مےٚ ؤنۍ پٔتمہِ لَٹہِ تۄہہِ یہِ کَتھ، یا بار بار چھِ یہِ کَتھ کُنہِ ساتہٕ ضِمنَن تہِ وۄتھان۔ وٕنکٮ۪ن چھِ أسۍ تَتھ دورَس منٛز روزان، اگر نہٕ وٕنکٮ۪ن مایکہِ پٮ۪ٹھ بانگ گژھِ، مسجد آسہِ نہٕ کٕہٕنۍ۔ تُہۍ چھِوا سٲری یہِ کَتھ مانان؟ اگر نہٕ بانگ مسجد منٛز گژھِ، کٕہٕنۍ اَژِ نہٕ مسجد۔ گوٚو، یہِ مایِک کۭژاہ ضروٗرت بنے وۄنۍ، ییٚلہِ کہِ زَن چھیی نہٕ یہِ۔ چھُنہ عام طور وَنان کانٛہہ، ہے، مایِک چھُ صرف بانگہِ وِزِ۔ نہ، بانگہِ وِزِ تہِ چھیی نہٕ۔ ژٕ کَتہِ چھُکھ فتوا دِوان بانگہِ وِزِ ترٛاونٕے یوت چھُ جٲیِز تہٕ باقی چھُنہٕ کُنے ساتہٕ؟ ییٚلہِ بانگہِ وِزِ ترٛاوُن گٔے جٲیِز، تیٚلہِ گٔے ساروٕے ساتو جٲیِز پَتہٕ۔ تِکیٛازِ بانگہِ وِزِ تہِ چھَنہٕ نبی سٕنٛدِ وقتہٕ ٲسٕے نہٕ مایِک، صحابن ہٕنٛدِس دورس منٛز ٲسٕے نہٕ مایِک۔ تُہۍ چھِو کَتھ فِکرِ تران؟ تَوَے چھِ پَتہٕ آیہِ دِنۍ، ییٚلہِ وٕچھو أسۍ، یَتھ دیٖنَس اندر گٔے تِم چیٖز ایڈ، یِم نہٕ ٲسۍ در وقتِ محمد رسول اللہ، مگر یہِ بنے وقتٕچ ضروٗرت۔ یا ووٚتھ اکھ مولوی صٲب اکھ، ہے، ڈول وایُن چھُنہٕ کُنی سحرس۔ چھُ کتھ فِکرِ تران؟ ڈول وایُن چھُنہٕ کُنی، مایِک چھُنہٕ کُنی۔ پانہٕ کتھ پٮ۪ٹھ اوس ونان؟ اوس نا مایکہِ پٮ۪ٹھٕے۔ پانہٕ ونان مایکہِ پٮ۪ٹھ۔ ونان کمن لُکن ونان، نہ مایِک چھُنہٕ کُنی۔ ہتا گۄڈٕ کٔرۍزِ ژٕ پانس یہِ مایِک دوٗر۔ مگر یہِ سورُے، یِم چیٖز یتھ منٛز ایڈ وٕنکیٚنس گٔے، یِم چھِ سٲری بدعت۔ بدعت چھِ یِم سٲری۔ مگر بدعت چھِ زٕ قٕسم۔ بدعت چھِ، اکھ گوٚو بدعت حسنہ، بیٛاکھ گوٚو بدعت سیئہ۔ بدعت حسنہ گوٚو سُہ بدعت، سۄ کٲم، یۄس کٲم نہٕ نبی سٕنٛدِ وقتہٕ ٲس، سُہ طریٖقہٕ، یُس طریٖقہٕ نہٕ نبی صٲبنہِ وقتہٕ اوس، مگر اگر أسۍ سُہ کرو، تَمہِ سۭتۍ چھُ دیٖنس واتان فٲیدٕ۔ وَن سا، مایکہِ سۭتۍ چھا فٲیدٕ واتان کِنہٕ نۄقصان واتان؟ فٲیدَے واتان۔ ییٚلہِ وٕنہِ مایکہِ پٮ۪ٹھ أسۍ آہُزٲری کرو خۄدایس، منٛگ منٛگ کرو خۄدایس، کۭتیاہ غٲفِل دِل آسن تِم تہِ، یِمو لینٛف آسہِ ہا ہیٚژمٕژ۔ لینٛف آسہِ ہا، مُمکِن چھُ امہِ سۭتۍ یِن کۭتیاہ واپس۔ تُہۍ چھِو کتھ فِکرِ تران؟ دوٗرِ نہٕ ییٚمہِ سۭتۍ کانٛہہ۔ چلو، اگر نِندرِ خللٕے گژھٮ۪س، مگر مایک دِیَس نہٕ شۄنٛگنہٕ، دَپٮ۪س، نہ، ہُتہِ چھِ آہُزٲری کران، ژٕ تہِ وۄتھ، ژٕ تہِ کر۔ تُہۍ چھِو کتھ فِکرِ تران؟ مطلب، مےٚ ووٚن تۄہہِ، مےٚ سۭتۍ چھِ یہِ معاملات، مےٚ سۭتۍ گٔے یہِ معاملات کہِ کۭتیاہ چھِ تِم، یِمو ووٚن، دوٚپُکھ، أسۍ گٔیے نہٕ بانگہِ سۭتۍ صُبحٲے ہُشارے، مگر یُتھُے داے صُبح لوٚگ، أسۍ گٔے ہُشار۔ گوٚو، وۄنۍ چھا اَمہِ سۭتۍ فٲیدٕ کِنہٕ نۄقصان؟ تُہۍ چھِو کتھ فِکرِ تران؟ اَمہِ سۭتۍ پیٚیہِ نہٕ نِندٕر کٲنٛسہِ، اَمہِ سۭتۍ گژھِ، شۄنٛگمُت گژھِ ہُشار۔ گوٚو، اَتھ چھُ فٲیدٕ، نۄقصانو کھۄتہٕ چھُ زیادٕ فٲیدَے۔ یِتھَے پٲٹھۍ چھُ ڈول وایُن۔ سحرس چھِ وۄتھان، یہِ چھُ اَسہِ اکھ، مطلب، طریٖقہٕ اکھ ییٚتہِ کٔشیٖرِ منٛز۔ وایان چھُ ڈول۔ یا اگر نہٕ ڈول وایَن، کانٛہہ تھایہِ الارم۔ کانٛہہ تھایہِ موبایلَس، کیٛاہ دۄہ کھۄتہٕ دۄہ چھُ دور کران ترقی۔ اگر نہٕ وٕنکٮ۪ن ڈول وایَن تہِ صُبحٲے، تہِ تہِ چھُنہٕ ضروٗری وۄنۍ۔ وٕنکٮ۪ن چھِ تِم فیسلٹیٖز، أکِس أکِس نفرس چھُ برونٛہہ کنہِ اکھ اکھ پنُن پنُن موبایل، اکھ اکھ ڈول چھُ یہِ تہِ۔ الارم اگر تھاووس، امہِ سۭتۍ تہِ گژھِ ہُشار۔ وۄنۍ اگر الارم تھاوو، یہِ چھُنہ بدعت؟ یہِ تہِ نے اوس نہٕ در وقتِ نبی کریم صلی اللہ علیہ وسلم کِہیٖنۍ۔ یِم گٔے بٔلۍ فتنہٕ فساد تُلٕنۍ۔ تُہۍ کتھ گٔے تران؟ گوٚو، یہِ چھِ وقتٕچ ضروٗرت، وقتٕچ اہم ضروٗرت۔ توے کتھ اوسُس بہٕ کران شبٕچ، چاہے شبِ قدر ٲسۍتن، شبِ برات ٲسۍتن، یا کانٛہہ تہِ شب کرو أسۍ۔ اجتمٲعی چھُنہٕ، یہِ چھُ الگٕے الگٕے۔ مگر یِتھ پٲٹھۍ وُتھ تراویح پیٚیہِ جماعت لاگٕنۍ، اگر الگ الگ لاگہن تراویح پرٕنۍ، تیٚلہِ پرِ ہا نہٕ وٕنکٮ۪س۔ یہِ آسہِ ہا مۄکلیمٕژ، یہِ آسہِ ہا لُکو یہِ دفترٕے ووٚتھمُت وۄنۍ یتھ دورس منٛز۔ ییٚتہِ چھِنہٕ فرضن ہٕنٛدۍ چھِنہٕ لُکھ قٲیِل۔ نماز تراویح کتھٕے۔ وۄنۍ اگر وٕنکٮ۪ن یہِ تھوڑا بہت قٲیِم چھےٚ، یہِ چھِ امہِ موٗجوٗب، کیٛازِ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ کٔر اتھ منٛز جماعت قٲیِم۔ امہِ سۭتۍ روٗزِ یہِ تھوڑا بہت زندٕ یہِ نماز۔ یِتھے پٲٹھۍ چھُ یہِ شب، یہِ ووت أسۍ ہمیشہِ یہِ شب اَمی آیہِ کران، اجتماعی طور کران، مایکہِ پٮ۪ٹھ۔ 2، 3، 4 ؤرین یہِ بنٛد أسۍ کرو نا، دپو گرن منٛز کرو، کٕہٕنۍ کرِ نہٕ۔ نہ، یہِ چھُس بہٕ اکھ، مطلب، تجربٕچ کتھ ونان، کٕہٕنۍ کری نہٕ۔ پٔتمہِ لٹہِ گوٚو لاک ڈاوُن، دوٚپ وۄنۍ پرو تراویح گرن منٛز۔ خال کینٛہہ نفر آسان تِم یِم تراویح پران آسان۔ نہ چھُس بہٕ تۄہہِ وثوٗق سان یہِ کتھ ونان۔ خال کینٛہہ نفر آسان یِم تراویح گرِ پران، تِم آسان نہٕ ویسے عشاء تہِ پران۔ تیوٗتاہ گٔے غفلت تِمن ؤرین، اللہ تعالیٰ مہ ہٲیِن تِم ؤری زانٛہہ۔ مطلب، ماہِ رمضانس چھِ الگ اکھ پنٕنۍ رونق اکھ، مگر ییٚلہِ تِم لاک ڈاوُن معاملات گٔے تِم ؤری اکھ زٕ، بالکل سۄ رونقٕے ٲس زن ختم گٔمٕژ۔ اگر کانٛہہ نماز منٛزٕے اژان اوس، سُہ اوس کھُژۍ کھُژۍ اژان منٛزٕے۔ تُہۍ کتھ چھِو تران؟ اللہ تعالیٰ مہ ہٲیِن تِم دۄہ اَسہِ، اللہ تعالیٰ ہٲیِن اَسہِ ہمیشہِ بہار۔ تہٕ بہرحال میانیو عزیٖزو، تنہٲیی منٛز کیٛاہ چھُ کرُن؟ تَتہِ چھا واز بوزُن؟ تَتہِ چھا باقٕے؟ تَتہِ چھِ منٛگُن، آہُزٲری، وَدُن، سجدٕ کرٕنۍ، نماز پرٕنۍ۔ کیٛازِ اتھ چھُ آمُت من قام لیلۃ القدر ایمانا واحتسابا۔ تتہِ چھُنہٕ واز پرنٕچ ذکر کینٛہہ۔ من قام لیلۃ القدر، ییٚمۍ لیلۃ القدر قیام کوٚر، یعنی ییٚمۍ قیامن منٛز راتھ گُزٲر، سجوٗدن منٛز راتھ گُزٲر، نمازن منٛز راتھ گُزٲر، ذکر و اذکارس منٛز راتھ۔ ایمان اوسُس امہِ آیہِ، بہٕ ییٚمِس خۄدایس یہِ ناد چھُس لایان، سُہ خۄدا چھُ بوزان۔ بہٕ ییٚمِس خۄدایس کرٛٮ۪کھ چھُس دِوان، بہٕ ییٚمِس خۄدایس منٛگ منٛگ چھُس کران، سُہ خۄدا چھُ مےٚ نزدیٖک۔ واحتسابا۔ واحتسابا۔ مگر یقین تھایہِ، میٲنۍ سجدٕ رکوع گژھن نہٕ ضایع، اتھ چھُ ثواب عطا کرن وول حضرت اللہ۔ احتساب گوٚو یی۔ غفر له ما تقدم من ذنبه۔ فرماوان، ییٚمۍ اتھ قیامس منٛز، شب قدرِ ہٕنٛدِس قیامس منٛز ایمان تھوو، بیٚیہِ تھووُن احتساب، کانٛہہ خرٲبی روٗزٕس نہٕ نیتس اندر کینٛہہ، کُنہِ قٕسمُک کانٛہہ شک تہٕ شُبہ روٗدُس نہٕ کینٛہہ۔ احتساب کوٚرُن پننِس پانس، حساب لوگُن پننِس پانس۔ نا پانہ، ژٕ کتہِ چھُکھ تہٕ ژٕ کتہِ آکھ تہٕ ژےٚ کوٚت چھُے گژھُن؟ ییٚمۍ حساب کوٚر ہیوٚت پننِس پانس، ژےٚ کۭژاہ زندگی گُزٲرٕتھ غفلتس اندر۔ ولہذا چھےٚ یہِ شب قدر، یتھ شب قدر رب العالمین فرماوان، لیلۃ القدر خیر من الف شہر۔ وما ادراک ما لیلۃ القدر۔ کیٛاہ تۄہہِ چھُو حض معلوم یہِ شب کیٛاہ شب چھُ؟ یہِ عظیٖم رات کیٛاہ رات چھےٚ؟ لیلۃ القدر خیر من الف شہر۔ یُس حض یہِ شب قدر چھے، یہِ حض چھے 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ نہ، غفلتس منٛز مہ روٗزِو، یہِ چھے 1000 رٮ۪تھ کھۄتہٕ بہتر تہٕ افضل۔ یۄس ساسہٕ رٮ۪تہٕ کھۄتہٕ بہتر تہٕ افضل آسہِ۔ اَسہِ پَزِ نہٕ اَتھ منٛز غفلت ورتاوٕنۍ، اَسہِ پَزِ نہٕ اَتھ منٛز غٲفِل روزُن کینٛہہ۔ بس اَکہِ راتٕچ چھِ کَتھ۔ أکِس راتس کرو منٛگہٕ منٛگ پننِس خۄدایس۔ اسہِ لٔب 83 ؤرین ہٕنٛز عبادت۔ کٔژن؟ لۄکٕٹ کتھا چھنہٕ کینٛہہ۔ اسہِ منٛز کٔمِس آسن 83 ؤری وٲنٛس؟ پتہٕ ییٚمۍ وقتہٕ بٔڑۍ پتہٕ پننہِ زندگی منٛز کۭژاہ شبِ قدر کٔرۍ، کۭژاہ شبِ قدر لبن پننہِ زندگی اندر؟ اگر کانٛہہ 50 وُہُر چھُ، 50 شبِ قدر لبن۔ اگر وۄنۍ 10 ؤری تھاوو نابالغی سۭتۍ، توتہِ لبن 40۔ اگر کانٛہہ 100 وُہُر چھُ، ژٔٹۍتوس 10 ؤری چھِ نابالغی ہٕنٛدۍ، توتہِ لبن 90 شبِ قدر لبن۔ لٲگۍ تو وۄنۍ 90 شبِ قدرن تۄہہِ حساب کرُن، ضربہِ کٔرِوس 83 ؤری۔ سُہ کوٗتاہ گوٚو؟ یُتھ انعام، یُتھ گفٹ میوٗلمُت رسول اللہ صلی اللہ علیہ وسلمس اُمت باپتھ۔ أسۍ اگر راتھ دۄہ تہِ مگر عظیم شان۔ اکثر احادیث کہ ییٚمیُک تعین آو نہٕ کرنہٕ کِہیٖنۍ، یا خفیہ تھاونہٕ یہِ شب، یا ژوٗرِ تھاونہٕ یہِ شب۔ اَمیُک علم آو دِنہٕ رسول اللہ صلی اللہ علیہ وسلم۔ مگر تَمہِ پتہٕ آو واپس نِنہٕ۔ یہِ کینٛژھا احادیثو منٛز ثبوت میلان چھُ۔ ییٚلہِ واپس نِنہٕ آو، تَمہِ ؤریہِ فرمو رسول اللہ صلی اللہ علیہ وسلم، مےٚ ہسا آیوکھ شبِ قدرِ ہُنٛد علم عطا کرنہٕ، مگر سُہ آو پتہٕ واپس نِنہٕ۔ تَتھ ٲسۍ پتہٕ واریاہ وجوہات۔ اور یہِ روٗد وننس وار رسول اللہ صلی اللہ علیہ وسلم۔ تَمہِ پتہٕ آو نَیہِ سرٕ یہِ علم پتہٕ بیٚیہِ تہِ نبی کریٖمس اَمہِ شبِ قدرِ ہُنٛد علم عطا کرنہٕ، یہِ شب کر چھُ۔ مگر ییٚمہِ ؤری واپس نِنہٕ آکھ، تَمہِ ؤری کوٚرُکھ اعلان، یہِ شب کٔرِوُن تلاش کٔژَن رٲژن منٛز؟ طاق رٲژن منٛز، ٲخری عشرٕ کِس پانٛژن راتن منٛز کٔرِوُن تلاش یہِ شبِ قدر۔ کینٛژن حدیثن منٛز چھُ سیوٚد سیوٚد پتہٕ آمٕژ 27مہِ راتھ۔ بہرحال، بہٕ گژھٕ نہٕ تَمہِ کِس بحثس منٛز وٕنکیٚن گژھنَس کینٛہہ، مگر وجہ کیٛاہ چھُ؟ سون نبی صلی اللہ علیہ وسلم یژھان کہ میٲنۍ اُمت گژھِ نہٕ اَکی رٲژ بیدار روزٕنۍ، یہِ گژھِ یِمن پانٛژوٕنی رٲژن بیدار روزٕنۍ۔ اور اَمے موٗجوٗب آو یہِ اعتکاف، تاکہ اللہ تعالیٰ ہن عرض کران، اے میانہِ محبوب علیہ السلام، مےٚ ون تہٕ حظ، اگر بہٕ شبِ قدر لبہٕ، بہٕ کُس دعا کرٕ؟ مےٚ ون تہٕ حظ، اگر بہٕ یہِ شبِ قدر لبہٕ تہٕ دعا کُس کرٕ بہٕ تتہِ؟ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرماوان، اے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ییٚلہِ ژٕ شبِ قدر لبکھ، شبِ قدرِ ہٕنٛدِس شبس منٛز کٔرزِ دعا، اللهم إنك عفو تحب العفو فاعف عنا يا عفو۔ اللهم إنك عفو كريم۔ بیٚیِس منٛز آو ترمذی یِچ روایت آیہِ، اللهم إنك عفو كريم تحب العفو فاعف عنا۔ امہِ قٕسمُک دعا کٔرزِ اتھ شبس اندر۔ اے معاف کرن والے خدائے، اے کریم خدائے، تحب العفو، اے معاف کرن پسند کرن والے خدائے، فاعف عنا، مےٚ کر تہٕ معاف۔ توے چھِ أسۍ تسبیح تراویحس منٛز یہِ دعا پران، تِکیازِ یہِ دعا چھُ پانہٕ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ الغرض میانیو عزیزو، یہِ شب چھُ اَسہِ ہیٚچھناوان، یَتھ شبس اندر چھِ عبادت کٔرمٕژ پانہٕ محمد رسول اللہ۔ یہِ شب ژھارنہٕ خٲطرٕ چھُ توے اعتکاف کوٚرمُت پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھُ کینٛژن علماءن ہٕنٛدۍ مختلف اقوال۔ کینٛہہ فرماوان، یُس یہِ شبِ قدر چھِ، یہِ چھِ گردش کران پوٗرٕ ؤریَس۔ کیٛاہ کران؟ پوٗرٕ ؤریَس کران گردش۔ کینٛہہ علماء وٲتۍ یتھ نتیٖجس پٮ۪ٹھ تہِ، فرمووُکھ، یہِ شب چھُ ہٮ۪کان غیر رمضانس منٛز تہِ یِتھ۔ کینٛہہ علماء وٲتۍ اتھ ندی، مگر چوٗنٛکہِ یہِ قول چھُ، اتھ کوٚر نہٕ پتہٕ زیادٕ علماہو تٲیٖد۔ بہتر قول چھُ یہِ کہِ یہِ چھُ کتھ منٛز؟ ماہ رمضانسٕے اندر، اور ماہ رمضان کِس ٲخری عشرس منٛز، ٲخری 10 دۄہن منٛز۔ علماہن چھِ واریاہ اقوال۔ یہِ چھِ گردش کران۔ کینٛژھو فرموو، یہِ چھُ گردش کران پوٗرٕ ؤریَس۔ کینٛژھو فرموو، یہِ چھُ پوٗرٕ گردش کران ماہ رمضانس۔ مگر کینٛہہ روٗدۍ یتھ قولس پٮ۪ٹھ کہِ یہِ چھُ شب قدر ٲخری 10 دۄہن منٛز، ٲخری عشرس منٛز، ٲخری عشرس منٛز یِم تہِ طاق رٲژ چھِ، پانٛژھ رٲژ، 21، 23، 25، 27 تہٕ 29، یِمنٕے منٛز چھُ یہِ شب۔ تہٕ بہتر چھُ یہِ کہِ انسان گژھِ یِم پانٛژوَے شب کرُن۔ تِکیازِ أسۍ چھِ اہل سنہ والجماعت، أسۍ چھِ شب قدر تہِ کران، أسۍ چھِ شب برات تہِ کران، أسۍ چھِ شب معراج۔ گژھِ نا یتھ قومس بخت بیدار، گژھِ نا اسہِ پٮ۪ٹھ مہربان حضرت اللہ۔ اتھ منٛز چھُنہٕ دِکھاوا کینٛہہ، اتھ منٛز چھُنہٕ ہاو باو کینٛہہ، اتھ منٛز چھُ صرف تہٕ صرف آہُزٲری کرٕنۍ خدایس، منٛگ منٛگ کرٕنۍ پننِس خدایس۔ اور اتھ بارس اندر چھِ واریاہ حدیث آمٕتۍ، یِم اسہِ بارہا بوٗزمٕتۍ تہِ چھِ، مگر ذہن تازٕ کرنہٕ موٗجوٗب ونہٕ بہٕ کینٛہہ حدیث، تہٕ امہِ پتہٕ کرو أسۍ اتھ منٛز پنٕنۍ یِم کینٛژھا اسہِ ختمات چھِ پرٕنۍ، بیٚیہِ کینٛژھا أسۍ اتھ منٛز ذِکر و اذکار کرو، منٛگ منٛگ کرو پننِس خدایس، سُہ کرو امہِ پتہٕ شروع۔ مگر گۄڈٕ ذہن تازٕ گژھنہٕ موٗجوٗب، تاکہِ نِندٕر گژھِ نہٕ کھسٕنۍ۔ فرماوان اکہِ دۄہ چھُ رسول اللہ صلی اللہ علیہ وسلم بنی اسرائیل کِس أکِس شخص سٕنٛز ذِکر کران۔ اکھ شخص ہسا اوس بنی اسرائیلس اندر، ییٚمۍ 1000 ؤریس جہاد کوٚر، 1000 رٮ۪تس جہاد کوٚر خداے سٕنٛدِ وتہِ اندر۔ سامانٕے کھولُن، اسلٲمی بارڈرس پٮ۪ٹھ روٗد، سامان گوٚنٛڈُن، مگر 100 ؤریس کھولُن، 1000 رٮ۪تس کھولُن نہٕ، 1000 رٮ۪تس کھولُن نہٕ یہِ سامان کِہیٖنۍ۔ 1000 رٮ۪تس اوس برابر کھڑا روٗد اتھ اسلٲمی بارڈرس پٮ۪ٹھ، مسلمان ہٕنٛدِس بارڈرس پٮ۪ٹھ روٗد، اسلٲمی بارڈرس پٮ۪ٹھ۔ أمِس چھُ ذِکر فرمان، صحابن گوٚو پننہِ جایہِ یہِ خیال، واے، اگر اَسہِ تہِ ییٖژاہ عمر آسہِ ہے، اگر اَسہِ تہِ ییٖژاہ وٲنٛس آسہِ ہے، أسۍ تہِ کرہاو ییٖتِس کالس اَمہِ قٕسمٕچ عمل، أسۍ تہِ کرہاو عبادت۔ صحابہ ٲسۍ حریص، صحابہ ٲسۍ حریص، مگر حریص کتھ پٮ۪ٹھ ٲسۍ؟ تِم ٲسۍ نہٕ دُنیاہس پٮ۪ٹھ حریص۔ حریص چھِ ونان، حریص معنی گوٚو لالچی۔ اَسہِ کۄس لالٕچ چھِ؟ أسۍ چھِ دَپان، اَکھ نفر ووت فلٲنۍ جایہِ، بہٕ گژھٕ أمِس برونٛہہ دُنیاوی معاملاتن اندر۔ أکۍ بنوو مکان، أمۍ بنوو اکھ پور مکان، بہٕ بناوٕ زٕ پور مکان۔ أمۍ أنۍ 10 لچھن ہٕنٛز گٲڑۍ، بیٛاکھ دَپان، بہٕ اَنہٕ 20 لچھن ہٕنٛز گٲڑۍ۔ ہا؟ فلٲنِس چھِ یِتھۍ پَلو لٲگِتھ، بہٕ لاگہٕ اَمہِ کھۄتہٕ اعلیٰ۔ فلٲنۍ چھُ یُتھ یہِ أمِس کھٮ۪ن چٮ۪ن، ییٖتیٛاہ سِنۍ چھُ عیٖذ دۄہ بناوان، بہٕ بناوٕ اَمہِ کھۄتہٕ زیادٕ سِنۍ۔ أسۍ چھِ أتھۍ پٮ۪ٹھ لوٚگمُت پانہٕ ؤنۍ مان مان۔ مگر صحابن ییٚلہِ وٕچھو، صحابہ ٲسۍ حریص، صحابہ ٲسۍ نیکین منٛز برونٛہہ یژھان گژھُن۔ یہِ نہٕ کینٛہہ کہِ ہُہ بوے ژھُنون پتھ کٔرِتھ، نہ۔ زیادٕ یہِ اوس صحابن اکھ طریٖقہٕ۔ توے چھُنہٕ اَسہِ بخاری شریٖفس منٛز روایت میلان۔ بخاری شریٖف کتاب الصلاۃ ابواب الذکر اندر صحابہ آے کہِ اکھ غریٖبن ہٕنٛز جماعت آیہِ دربار گاہِ محمد رسول اللہ۔ یہِ کتھ لگہِ وۄنۍ بکار۔ غریٖبن ہٕنٛز جماعت اکھ آیہِ، غریٖب صحابہ ٲسۍ تِم، یِم آیہِ دربار گاہِ محمد رسول اللہ۔ عرض کوٚرُکھ، اے سانہِ ٹاٹھہِ نبی، وٕچھِو صلی اللہ علیہ وسلم، مطلب وٕچھِو صحابن کیٛاہ طریٖقہٕ اوس۔ مطلب أسۍ چھِ ییٚتہِ دَپان، اگر أسۍ کٲنٛسہِ مسجدِ دیٖنَس رۄپَے، مسجد دِ رۄپَے، بیت المالَس دِ، اَسہِ چھُ گژھان گوٚب، چھُنہ گژھان؟ ٲسِتھ کٔرِتھ، پوٗرٕ تھٲیزیو خیال، ٲسِتھ کٔرِتھ چھُ اَسہِ گوٚب گژھان۔ ییٚمہِ دۄہ بہٕ اَسہِ چھُنہٕ کَم زیادٕ، خۄدایَن چھِ ہر کٲنٛسہِ یٲری۔ مطلب ییٚلہِ صحابَن ہُنٛد وٕچھو أسۍ، صحابَن ٲسۍ فاقہٕ لگان ژۄن ژۄن پانٛژَن پانٛژَن دۄہَن ٲسۍ فاقَے آسان۔ اَسہِ منٛز چھا تیُتھ کانٛہہ وٕنکیٚنَس؟ اَدٕ پنٛنہِ حِسابہٕ سٲری چھِ پَنُن ہاکھ بَتہٕ، ییٚمِس اللہ تعالیٰ یِژھ یٲری کٔرمٕژ چھِ، سٲری چھِ اَصٕل پٲٹھۍ کھٮ۪وان۔ تیُتھ غریٖب چھُنہٕ ییٚتہِ، الا ماشاء اللہ تہِ ہٮ۪کو نہٕ ؤنِتھ، الا مگر تِم چھِ خال کینٛہہ، تِم تہِ چھِنہٕ فاقہٕ شۄنٛگان، تِمن چھُ اللہ تعالیٰ کانٛہہ نتہٕ کانٛہہ وسیٖلہٕ بناوان تہٕ تِمن تہِ چھُ اللہ تعالیٰ سوزان۔ ییٚلہِ غریٖبن ہٕنٛز جماعت آیہِ، غریٖب صحابہ آیہِ نبی سٕنٛز بارگاہ، یہِ چھُ بخاری شریف کتاب الصلاتس اندر، باب الذکر اندر۔ یِمو کوٚر عرض سۭتۍ سانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، اسہِ حظ یِم باقٕے مالدار بٲے چھِ، صحابو منٛز ٲسۍ نا تھوڑا أڑۍ مالدار، مال اوس اَڑٮ۪ن، تِم حظ چھِ سانہِ کھۄتہٕ ہٮ۪کان زیادٕ عبادت کٔرِتھ۔ ہاں، مےٚ کُن تھٲیِو خیال۔ یِم غریٖب آے نبی سٕنٛز خدمتس اندر، یِمو کوٚر عرض، اے سانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، فلٲنۍ فلٲنۍ حظ چھُ اسہِ منٛز أمیٖر، تٔمِس حظ چھُ پونٛسہٕ تہِ سوٗزمُت خۄدایَن، دولت سوٗزمُت، مگر تِم چھِ کران سانہِ کھۄتہٕ زیادٕ عبادت۔ کِتھ پٲٹھۍ؟ نٮ۪ماز چھِ پران تِم تہِ، أسۍ تہِ پران نٮ۪ماز، مگر تِم چھِ کران مٲلی عبادت، أسۍ تہِ کرہو، مگر اسہِ چھُنہٕ مال، اسہِ چھُنہٕ پانس، أسۍ کیٛاہ کرو؟ یعنی تِمن چھُ خۄدایَن سوٗزمُت، سوٗزِتھ چھِ تِم خۄداے سٕنٛدِ وتہِ منٛز خرٕچ۔ یِمن نہٕ وۄنۍ کِہیٖنۍ، تِمن کیٛاہ تمام؟ تِم دَپان، اَسہِ تہِ آسہِ ہا، أسۍ تہِ کرہو۔ وٕچھِو، أتی وٕچھِو، یُتُے یوت پوینٹ وٕچھو گۄڈٕ۔ یِمن آز ییٚتہِ خۄدایَن سوٗزمُت چھُ، تِم لٔگۍ مٕتۍ کَتھ پتہٕ؟ دُنیاہَس پتہٕ پتہٕ۔ دۄہ کھۄتہٕ دۄہ زیادٕ زیادٕ کماونَس، دیٖنَس کُن نہٕ تِمن لوے کھۄے۔ اور یِمن نہٕ وۄنۍ کِہیٖنۍ، تِم تہِ دَپان، اگر اَسہِ تہِ آسہِ ہے، أسۍ ہے مسجد اَژان چھِ، أسۍ تہِ اَژہو نہٕ پتہٕ مسجد کِہیٖنۍ، اَسہِ تہِ اگر خۄدا سوزِ ہا، أسۍ تہِ کرہو تِہِنٛدِ پٲٹھۍ دُنیا دُنیا کرہو أسۍ تہِ۔ یہِ چھُ اَسہِ وٕنکٮ۪ن طریٖقہٕ۔ مگر ہُم صحابی، تِمن چھُ خۄدایَن سوٗزمُت، تِم چھِ خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ کران۔ یِمن صحابین نہٕ کِہیٖنۍ، تِم دَپان، اَسہِ تہِ تُہُنٛد ذہن تہٕ سون ذہن رلیو نہٕ وۄنۍ، ٹلی نہٕ کُنہِ جایہِ۔ لہذا تِم حظ چھِ سانہِ کھۄتہٕ برونٛہہ گژھان۔ روزٕ، زکوٰۃ، مگر تِم چھِ مالٕچ عبادت کران، تِم چھِ مال دِوان خۄداے سٕنٛدِ وَتہِ، مگر اَسہِ چھُنہٕ تیوٗت مال۔ أسۍ کیٛاہ حظ کرو یا رسول اللہ صلی اللہ علیہ؟ فرمان نبی پاک صلی اللہ علیہ وسلم، بخاری شریف روایت، نبی پاک صلی اللہ علیہ وسلم فرمووُکھ، اے میانیو صحابو، اے غریب صحابو، اے میانیو یارو، نیٖرِو ییٚلہِ تُہۍ فرض نماز ٲسِو مۄکلاوان پٔرِتھ، ییٚلہِ فرض نماز ٲسِو سپداوان پٔرِتھ، 33 بار گژھِ پرُن سبحان اللہ، 33 مرتبہ گژھِ پرُن الحمدللہ، 34 مرتبہ گژھِ پرُن اللہ اکبر۔ 33 مرتبہ سبحان اللہ، 33 مرتبہ الحمدللہ، 34 مرتبہ گژھِ پرُن اللہ اکبر۔ تۄہہِ کَرِوٕ اللہ تعالیٰ تِہنٛدِ کھۄتہٕ زیادٕ مٔزوٗرۍ عطا۔ یہِ تِمن مال خرٕچ کرنس منٛز ثواب دی خۄدا۔ تۄہہِ چھُو تمام، أسۍ تہِ کرو مال خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ، مگر مال چھُو نہٕ۔ مگر تُہۍ کٔرِو یہِ ذِکر فرض نمازِ پتہٕ، اللہ تعالیٰ کَرِوٕ تۄہہِ تَمہِ کھۄتہٕ زیادٕ ثواب عطا۔ فرمان یِم درٛاے وۄنۍ، روٚٹ یِمو وظیفہٕ۔ ییٚلہِ یِم درٛاے فرماوان، یِمو لٲج وۄنۍ یہِ ہر نمازِ پتہٕ پرُن۔ اگر لۄتہِ آسان پران، یہِ بوزِ ہا نہٕ کٕہٕنۍ۔ اگر لۄتہِ لۄتہِ پرہن، یہِ بوزِ ہا نہٕ کٕہٕنۍ، ما بوزِ ہا؟ مثلاً، وُنہِ چھُ نفر اکھ کوٗنس منٛز بِہِتھ، یہِ چھُ پران کیٛاہ تام ذِکر، یہِ بوٗزٕے نہٕ کٲنٛسہِ، اَسہِ کیٛاہ پتہ یہِ کیٛاہ پران۔ مگر وۄنۍ اگر أمۍ تھدِ پوٚر، تیٚلہِ بوٗز اَسہِ، تیٚلہِ بوزو أسۍ۔ وٕچھِو الفاظ کیٛاہ چھِ۔ فرماوان، منٛزٕ گوٚو کینٛہہ ٹایم، یِم آے واپس، یِمو کوٚر عرض، اے سانہِ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، ژےٚ حظ دِژیتھ اَسہِ ذِکر ییٚمہِ موٗجوٗب، تاکہِ یِم مالدار چھِ مٲلی عبادت کران، مال کران خۄداے سٕنٛدِ وَتہِ منٛز خرٕچ، تۄہہِ چھُو نہٕ تیوٗتاہ مال، لہذا تُہۍ ٲسۍزیو ذِکر کران۔ ہاں، مےٚ کُن تھٲیِو خیال۔ تُہۍ ٲسۍزیو ذِکر کران، تۄہہِ تہِ کرِ تَمہِ کھۄتہٕ زیادٕ ثواب عطا رب العالمین۔ مگر اے سانہِ ٹاٹھہِ نبی، أسۍ ییٚلہِ گٔے، اَسہِ ییٚلہِ یہِ ذِکر لٲج کرٕنۍ، تِمو مالدار بایو بوٗز، تِمو تہِ لٲج کرٕنۍ۔ سبحان اللہ۔ تِمو تہِ لٲج۔ گوٚو ییٚلہِ تِمو مالدارو بوٗز، اَمیُک معنی گوٚو یِمو چھُ تھدِ تھدِ ذِکر کٔرمٕژ۔ چھُ کتھ فِکرِ تران؟ ییٚلہِ تِمو مالدارو بوٗز، ییٚلہِ یِمو مالدارو تہِ لٲج وۄنۍ یہِ ذِکر کرٕنۍ، گوٚو اَمیُک معنی گوٚو یی، یِمن یہِ نصیحت کرنہٕ آیہِ، یہِ ذِکر ٲسۍزیو کران، یِمو چھُنہٕ لتہِ لتہِ کٔرمٕژ۔ گُل محمد، یِمو چھَنہٕ لتہِ لتہِ کٔرمٕژ۔ اگر لتہِ لتہِ آسہِ ہا کٔرمٕژ، مثلاً ییٚتہِ چھِ کٲنٛسہِ پیٖر صٲب دِوان وظیفہٕ، سۄ چھا کٲنٛسہِ پتہ لگان؟ تِمو چھُ آسان حُکُم، یُتھُے عشاء نماز مۄکلاوکھ پٔرِتھ، شۄنٛگُن ہٮ۪کھ، تنہا کٔرۍ زِ یہِ ذِکر۔ ذِکرِ حق کرتو زٮ۪و دِتھ تالس، ادٕ رازٕ ہونٛز یی زالس۔ رازٕ ہونٛز کٔمِس ونان؟ رازٕ ہٲنز کیٛاہ گوٚو؟ نفس۔ راز چھِ وَنان بادشاہَس۔ رازٕ ہٲنز گوٚو نفس۔ ییٚلہِ ذِکرِ حق کَرَکھ ژٕ زٮ۪و دِتھ تالَس، اَدٕ رازٕ ہٲنزِ اِزالَس کُن، اَدٕ واتہِ سُہ مقام، ییٚلہِ ژےٚ یہِ نفس پننِس کنٹرولَس منٛز، زالَس منٛز تھاوہَن۔ تہٕ بہرحال، چھُ الگ مسلہٕ۔ یہِ چھُ آسان أمِس پیٖرَس دیُن أمِس پننِس مُریٖد سُے یوت، یہِ گژھِ نہٕ باقٕے بوزُن۔ مگر یُس یہِ وظیفہٕ دِوان چھُ محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو چھِ یہِ تھدِ تھدِ ذِکر کٔرمٕژ۔ یہِ چھُنہٕ نبی دِوان خاص کٲنٛسہِ فردس کینٛہہ۔ یہِ میون نبی چھُ یژھان یہِ ذِکر گژھِ ہر کانٛہہ بوزُن۔ یہِ گژھِ صحابیس تہِ پتہ لگٕنۍ، یہِ گژھِ تابعیس تہِ پتہ لگٕنۍ، یہِ گژھِ تبع تابعینس تہِ پتہ لگٕنۍ، یہِ گژھِ میٲنِس تٔمِس اُمتیس تہِ پتہ لگٕنۍ، یُس وٲسِس منٛز آسہِ روزان، یُس کٔشیٖرِ منٛز آسہِ روزان، تٔمِس تہِ گژھِ اَمہِ ذِکرِ ہٕنٛز پتہ۔ لہذا یہِ آیہِ نہٕ ژھۄپہٕ کٔرِتھ یہِ ذِکر دِنہٕ، یہِ آیہِ بڑِ بڑِ وننہٕ یِمن ذِکر، بڑِ بڑِ پٔرۍتو یہِ ذِکر۔ توے ییٚلہِ أسۍ بُخاری شریٖفٕے کھولو، گۄڈٕنیُکُے حدیث کھوٗلِو۔ اگر کٲنٛسہِ چھو یہِ بُخاری شریٖف یَتھ منٛز، فونس منٛز، 360، ایپ 360 چھا کٲنٛسہِ؟ اسلام 360، آن لاین کھوٗلِو، آسہِ نہٕ حدیث بہٕ وَسہٕ وٕنۍ۔ بُخاری شریٖف، حدیث نمبر 841۔ حدیث نمبر 841 کٔرِو اَتہِ۔ صحابی کرن روایت، فرماوان، أسۍ ٲسۍ نبی سٕنٛدِس دورس منٛز بڑِ بڑِ ذِکر کران۔ گۄڈٕنیُک حدیث چھُ یِہوٚے۔ دوٚیِم حدیث چھُ پتہٕ اوٚنمُت یِہوٚے، صحابی آیہِ دربارگاہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو دوٚپ، یِم مالدار بٲے چھِ سانہِ کھۄتہٕ زیادٕ عبادت کران، اَسہِ وَن تہٕ حظ، أسۍ کیٛاہ کرو؟ نبی رحمت فرمووُکھ، تُہۍ ٲسۍزیو 33 لٹہِ پران سبحان اللہ، 33 لٹہِ الحمدللہ، 34 لٹہِ اللہ اکبر۔ امہِ تل تہِ چھُ فکرِ تران، یِمو چھِ یہِ ذِکر بڑِ بڑِ کٔرمٕژ، تیٚلہِ بوٗز باقیو۔ ادٕ وۄنۍ کیٛاہ مسلہٕ چھُ؟ فرمان سانہِ نبی ییٚلہِ وۄنۍ تِمو بوٗز، تِم ٲسۍ آلریڈی سانہِ کھۄتہٕ برونٛہہ گٔمٕتۍ عبادتس۔ یِمن کیٛاہ باسیو؟ یہِ چھُ شاید اَسہِ آمُت دِنہٕ، کیٛازِ ہُمن چھُ مال، یاد تھٲیزیو پوٗرٕ، ہُمن چھُ مال، تِم چھِ کران مال خرٕچ، مگر اَسہِ چھُنہٕ مال کینٛہہ، أسۍ کیٛاہ کرو وۄنۍ؟ ذِکر۔ ییٚلہِ وۄنۍ ہُمو مالدارو بوٗز، تِمو تہِ کیٛاہ کٔر؟ یِم گٔے نا پننہِ جایہِ پریشان، دوٚپُکھ، یَتھے گوٚو اُلٹے، یِم ٲسۍ آلریڈی اَسہِ برونٛہہ، یہِ اوس ذِکر اَسہِ، یہِ چھُ سمجھ یِوان، یہِ اوس ذِکر اَسہِ۔ مگر ییٚلہِ یِمو لٲج کرٕنۍ، أسۍ کیٛاہ کرو؟ یِم گٔے توے پریشان۔ نبی رحمت صلی اللہ علیہ وسلم فرمووُکھ، اے صحابو، یۄس مےٚ ذِکر تۄہہِ دِژ، یہِ چھَنہٕ تۄہہِ یوت خٲطرٕ خاص کینٛہہ، بلکہِ یُس قیامت کِس صُبحس تام یہِ ذِکر کرِ، اللہ تعالیٰ کرٮ۪س تیوٗتاہ ثواب عطا، زن آسن أمۍ خزانن ہٕنٛدۍ خزانہٕ کٔرمٕژ خرٕچ در راہِ حضرت اللہ جل شانہ۔ تہٕ اتھ ذِکرِ چھِ ونان ذِکرِ فاطمی تہِ۔ اتھ ذِکرِ چھِ ونان، ییٚلہِ نا سۄ حضرت فاطمۃ الزہرا آیہِ، یہِ چھُ بُخاریَس منٛز روایت، فاطمۃ الزہرا آیہِ اَکہِ دۄہ در خدمت محمد رسول اللہ۔ ییٚلہِ بوٗزمُت اوسُن، میٲنِس نبی سٕنٛدِس خدمتس منٛز چھِ کینٛہہ غلام آمٕتۍ اَننہٕ، کینٛہہ غلام آمٕتۍ ہدیہِ کرنہٕ، وۄنۍ چھُ نبی بٲگراوان غلامن۔ فرماوان، تامت چھُ علی المرتضیٰ شاہی ولایت فرماوان فاطمۃ الزہراہس، اے فاطمۃ الزہرا، ژٕ تہِ گٔے زِ ہا، ژےٚ چھُے تکلیف واتان، ژےٚ چھُے پانے پٮ۪وان یہِ اوٹ پیٖسُن، ژےٚ چھُے پانے پٮ۪وان آب تہِ اَنُن، ژےٚ چھے ہر کانٛہہ کٲم پٮ۪وان پانے کرٕنۍ، ژےٚ چھُے وۄنۍ یِمن دستہِ نازن ہٹھ کھٔتمٕتۍ۔ أسۍ چھِ وَنان ہٹھ، خبر تُہۍ کیٛاہ چھِو وَنان؟ ہٹھ کھٔتمٕتۍ، اتھ چھِ زخم وۄنۍ لٔگمٕتۍ کٲم کرنہٕ سۭتۍ۔ ژٕ تہِ گٔے زِ ہا، کانٛہہ کنیز ما آسہِ ہے تتہِ، ژےٚ لگی خدمتس بکار۔ فرماو، ییٚلہِ یہِ گٔے،